مےٚ چھُ ناو بنٹی، مےٚ چھِ مالِنۍ ییٚتہِ۔ آز کٔرۍ اَسہِ، مطلب، یَنہٕ أسۍ ژٔلۍ 90 پٮ۪ٹھ، تَنہٕ آیہِ أسۍ آز یور۔ ییٚتہِ گوٚو یہِ ہَوَن شَوَن آز۔ ییٚتہِ بَنٲیِکھ یِم سَراے، بَنٲوٕکھ بھگؤتی، لٲجِکھ یَپٲرۍ یِمو سورُے کینٛہہ۔ تہٕ پنٛنیو برادٔریو دیُت اَسہِ ییٚتہِ ساتھ۔ تہٕ أسۍ آیہِ یور، مطلب، 35 ؤہرۍ پَتہٕ یور۔ پَنٕنۍ بٲے آیہِ، پَنٕنۍ برادٔری آیہِ، یِمَن سۭتۍ بہٕ پَران ٲسٕس، تِم آیہِ اَسہِ میلنہٕ خٲطرٕ۔ اَسہِ گٔے بَڑٕ خوشی ییٚتہِ یِمَن وٕچھِتھ۔ یِمو دیُت اَسہِ راتہٕ پٮ۪ٹھ اوترٕ پٮ۪ٹھ واریاہ ساتھ ییٚتہِ۔ کٲشِر زبان چھِ اَسہِ برابر زِندٕ۔ اَسہِ چھُ پنٛنٮ۪ن بَچَن تہِ ووٚنمُت، تِم تہِ چھِ کَران کٲشِر، کٲشُر چھُکھ سَمٕجھ تہِ تَران۔ تہٕ بیٚیہِ چھِ اَسہِ یہِ لینٛگویج پَنٕنۍ، یہِ گژھِ نہٕ اَسہِ ختم مَرنہٕ کِس دَمَس تام کینٛہہ۔ تِہنٛدِ طرفہٕ چھُ اَسہِ واریاہ، واریاہ سپورٹ۔ ییٚتہِ وٕچھِو تُہۍ وٕنکیٚس تہِ، اوترٕ پٮ۪ٹھ تہِ آیہِ اَسہِ کۭتیاہ میلنہٕ خٲطرٕ یور۔ پَنٕنۍ بٲے، پنٛنہِ بیٚنہِ، پنٛنہِ ماجہِ، یِم میٛانہِ ماجہِ سۭتۍ آسہٕ، تِم وَژھٕ اَسہِ یور۔ واریاہ لول بوٚر اَسہِ تِمَن۔ تِمَن تہِ تھٲیِن خۄدا صحت، اَسہِ تہِ تھٲیِن۔ بہٕ کیٛاہ وَنہٕ، پرٛون یاد، أسۍ ٲسۍ، خانٛدر اوس آسان، یِم ٲسۍ اَسہِ سون گرٕ یِوان گٮ۪وٕنہِ، وَنوٕنہِ، اَسہِ اوس مہراز یِوان، یِمَے ٲسۍ اَسہِ ہرتاے درتاے ٲسۍ یِمَے اَسہِ۔ تہٕ أسۍ ٲسۍ گژھان یِہُنٛد گرٕ، یِمَن اوس خانٛدر آسان یا کانٛہہ مَران اوس، أسۍ ٲسۍ گژھان یِہُنٛد، یِم ٲسۍ یِوان سون۔ واریاہ بَڑٕ اَصٕل اوس۔ وٕنکیٚس تہِ چھُ اَسہِ سُے پرٛیم یِمَن سۭتۍ، یُس اَسہِ اَمہِ برونٛہہ تہِ اوس نا۔ تَمہِ پَتہٕ جناب عالی، یہِ اوس اَسہِ 22 کنال چھِ یَتھ زٔمیٖن تہٕ اَکھ کنال چھُ آورِنۍ بۄنہٕ کَنہِ۔ یہِ اوس تھوڑا وٲران گوٚمُت ییٖتٮ۪ن ؤرِین منٛز۔ تہٕ ییٚتہِ اوس کینٛژو نفرو اَتھ کُلۍ وُلۍ رُوۍمٕتۍ تہٕ مگر تِمو ترٛوو، اَسہِ کٔر کوٗشِش تہٕ تِمن سۭتۍ کٔر کَتھ، تِمو ترٛوو بغٲرِ کانٛہہ ہِچکِچاہٹ، کوئی نقصان نہیں کیا۔ اَصٕل پٲٹھۍ ترٛوو تِمو تہٕ اَسہِ گٔنٛڈۍ یِم 22 کنال زٔمیٖن بمدد سرکار۔ دۄہ اوس اَسہِ آز اَمہِ موٗجوٗب تھوٚومُت کہِ اَسہِ آسہٕ اَنِمَژٕ ییٚتہِ موٗرتی زٕ، اَکھ ماتا گنگا تہٕ بیٚیہِ ٲس واسکی موٗرتی، یُس زَن یہِ، ییٚمہِ سۭتۍ یہِ ناو پیوٚمُت چھُ واسک ناگ۔ اَتھ چھِ وَنان واسک ناگ، بہت پرٛاچیٖن، یُس تۄہہِ سٲنۍ پریزیڈنٹ صٲبَن تہِ ووٚن، بہت پرٛاچیٖن مندر ہے۔ تہٕ یُس زَن جناب عالی آز اَسہِ موٗرتی پرٛتِشٹھا ٲس تھٲومٕژ آز، تہٕ یہِ کٔر اَسہِ پَرِپوٗرن آز صُبحن 9 سے 9:30، 10 بجے تک۔ تہٕ بہٕ کَرٕ وۄنۍ قیام پذیٖر پنٛنِسٕے ییٚتھۍ گامَس منٛز، ییٚتھۍ دامنَس تَل بیٚہمہٕ بہٕ۔ تہٕ چھُ مےٚ اِرادٕ آگے میں یہاں ہی بیٹھوں گا۔ کیٛازِکہِ ییٚتٮ۪ن روزَن وۄنۍ یاترٛی یِوان گژھان تہٕ پنٛنہِ گامٕکۍ یِم زَن اَسہِ، یِمَن زَن سۭتۍ اَسہِ واریاہ میل مِلاپ چھُ، یِم زَن راتہٕ پٮ۪ٹھ اوترٕ پٮ۪ٹھ اَسہِ سۭتۍ سہیوگ دیُت یِمو، تہٕ یِہٕنٛز اِچھا تہِ چھِ کہِ ییٚتہِ تھٲیِو سا تُہۍ چالو وارٕ کارٕ تہٕ أسۍ تہِ ہسا آسو یِوان گژھان۔ خوشی کی بات مت کرو کہ سب سے پہلے من کا سکون ہے یہاں کہ ہم اپنے گاؤں میں، أسۍ ٲسۍ سرینگرے وٕنکیٚس تہِ، مگر تَمہِ پَتہٕ چھُس بہٕ وَنان بہت خوشی ہے کہ مطلب ہم اپنے گاؤں اپنے گھر میں اس ٹائم۔ سپورٹ آپ کے سامنے ہے۔ مےٚ گٔے 27مہِ تٲریٖخ پٮ۪ٹھ ییٚتٮ۪تھ، یِم باقٕے برادر آے، یِمن گٔے 28 آو کانٛہہ، 29 آو کانٛہہ، مگر بہٕ اوسُس 27مہِ پٮ۪ٹھ تنہٲیی منٛز۔ مےٚ باسیوٕے نہٕ بہٕ چھُس ییٚتٮ۪تھ الگ۔ یِم ٲسۍ 10 بجے، 11 بجے راتھ، تہٕ بیٚیہِ آو نفر شۄنٛگنہٕ تہِ راتس، ییٚلہِ بہٕ تنہٲیی منٛز اوسُس۔ بہت سپورٹ کر رہے ہیں۔ اَسہِ چھُنہٕ بٲے چارس منٛز ییٚتٮ۪تھ کٕہٕنۍ کوئی آسان۔ بِلکُل، بِلکُل۔ بوٗزِو کَتھ اَکھ، ؤنِو تُہۍ، أسۍ چھِ مُسلمان بٲے، ییٚتہِ واگنے بَسان۔ تُہۍ ؤنۍ تو، تۄہہِ کۭژاہ خوشی گٔیوٕ آز کوٚر یِمو 40 ؤری ییٚتہِ ہَوَن سٹارٹ؟ تٔتھۍ مُتعلِق ؤنۍ تو اَسہِ۔ خوشی چھِ اَسہِ واریاہ کہِ أسۍ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ کہِ ؤنتھٕے تیوٗتاہ کہِ اَسہِ کۭژاہ خوشی چھِ، کیٛازِ اَسہِ یِم چھِ سٲنۍ بٲے، یِم چھِ ییٚمہِ گامٕکۍ ٲسۍ یِم روزَن وٲلۍ، تہٕ یَتھ گوٚو یہِ نَیہِ سَرٕ یہِ ڈیولپمٮ۪نٛٹ گوٚو گورمٮ۪نٛٹ طرفہٕ تہِ، یِمو تہِ کوٚر پانہٕ، تہٕ اَسہِ چھِ واریاہ خوشی کہِ اَسہِ مِلے تِم پَنٕنۍ بٲے، یِمَن سۭتۍ اوس ماے محبت مِلژار اوس، یِمَن تہِ چھُ اَسہِ گامُک گام آو یِمَن نِش ییٚتٮ۪ن روزنہٕ خٲطرٕ۔ أسۍ چھِ یِمَن وَنان، تُہۍ بِہِو ییٚتھۍ، روٗزِو ییٚتھۍ، کٕہٕنۍ پریشٲنی چھَنہٕ، کُنہِ قٕسمٕچ چھُنہٕ کانٛہہ ٹٮ۪نشَن۔ یِمَن تہِ چھُ ماے محبت سون، اَسہِ تہِ چھُ یِہُنٛد ماے محبت، کیٛازِکہِ یوٚتَن لُکھ آے پانہٕ ؤنۍ، مان ژٕ، یوٗت اوس ماے محبت وَدُن ہیوٚت اورٕ یورٕ یِمو تہِ اَسہِ تہِ، کہِ یِہُنٛد تہِ اوس پھیران، یِمَن تہِ اوس سون پھیران۔ اِنشاءاللہ أسۍ چھِ یَژھان کہِ أسۍ روزو رٔلِتھ مِلِتھ۔ آ، بِلکُل، آ، بِلکُل جِناب، یہِ چھُ پٮ۪وان یاد کہِ مطلب برونٛٹھ یِم اَسہِ زِٹھۍ ٲسۍ، تِمَن اوس یِمَن سۭتۍ، أڑۍ گٔے تِمو منٛز تہِ رحمتِ حق، یِم یِمَن منٛز تہِ زِٹھۍ ٲسۍ، تِم گٔے رحمتِ حق۔ وۄنۍ چھِ نٔو جنریشن، وۄنۍ چھِ یِمَن تہِ چھُ پرٛون یاد، أڑۍ چھِ تِمو منٛز موٗجوٗد، أڑۍ چھِنہٕ موٗجوٗد۔ اچھا، یُس یِمو آز یہِ 40 وُہُر کوٚر نا، یہِ صحیح۔ بِلکُل، یہِ چھُ آز ییٚتہِ ہَوَن چلان، یَتھ گٔے زٕ دۄہ چلان حظ۔ تۄہہِ کوٗتاہ سپورٹ کوٚروٕ؟ آ، زبردست، گامٕے گامَن، سورُے گام آو یِمَن سۭتۍ۔ ہے، تۄہہِ ما چھِ سٲنۍ ضوٚرَتھ، کانٛہہ چیٖز ما چھُ ضوٚرَتھ؟ اگر نہٕ ییٚتہِ جاے آسہِ برابر، تُہۍ یِیِو سانٮ۪ن گَرَن منٛز شۄنٛگِو۔ تہٕ کٕہٕنۍ چھِ تَتھ منٛز سٮ۪ٹھاہ خۄش۔ اگر یِم پنٛنٮ۪ن گَرَن منٛز یِن، پنٛنٮ۪ن گَرَن منٛز، یہِ چھُ ماے محبت۔ یہِ گٔے۔